اوے ژٔج مبارک حسابس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس۔ شوٗبٮ۪س نہٕ اگر راتس دۄہس منٛگو، حق ہیٚکیٛاہ ادا گٔژھِتھ؟ ہیٚکیٛاہ؟ شوٗبٮ۪س نہٕ۔ دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہاس۔ اکھ اوس یوٗتاہ زیوٗٹھ تہجد، بیٚیہِ حُجرس ڈوٗنس نالان شیرنس۔ یوٗتاہ قیام زیوٗٹھ، رکوع زیوٗٹھ، سجدے مبارک زیوٗٹھ۔ عائشہ فرماوان رضی اللہ عنہا، ییٚلہِ امہِ پتہٕ گرِکٮ۪ن نِش ٲسۍ واتان، اگر گرِکٮ۪ن ٲسۍ کانٛہہ کٲم کرنے، کامہِ منٛز اوسُس مدد کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ووٚن مبارک صٲبن، دوٚپُن، حُجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہٕ ہاس۔ قلم نسا ٹھہریو، الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہاس۔ ہسا بیٚیہِ دوٚپُن، مکس مدیٖنس تتھ قبرِ پاکس، مکس مدیٖنس تتھ قبرِ پاکس، طرفس طرفس قربان لگہٕ ہاس، طرفس طرفس قربان لگہٕ ہاس۔